السلام علیکم، آز بناوو أسۍ گرے ژامن تہٕ ترٛاوہوس کٲشِر ٹماٹر سۭتۍ۔ واریاہ مزٕ دار سیُن بناوو أسۍ آز، یہِ آسہِ واریاہ طاقتی تہِ تہٕ بیٚیہِ ترٛاوو أسۍ یتھ مسالہٕ تہِ واریاہ کم۔ تہٕ وۄمید چھِ زِ تۄہہِ یِیوٕ یہِ أزِچ کٲشِر ژامن پسنٛد۔ پٔکِو کرو شروٗع۔ اَسہِ ٲسۍ گرِ دۄدس 3 کِلوٗ أنۍمٕتۍ تہٕ یُتھُے اَسہِ یہِ کاڑُن ہیوٚت تہٕ یہِ پھوٚٹ تیُتھُے۔ تہٕ یُتھُے اَسہِ باسیو کہِ یہِ پھوٚٹ، اَتھ ترٛٲے مےٚ أتی لیٚمبۍ زٕ سۭتۍ، تہٕ ییٚمہِ سۭتۍ یَتھ مایہِ درٛاو الگ کُن تہٕ یَتھ بَنہِ زبردست ژامَن۔ یُتھُے تۄہہِ باسِوٕ کہِ دۄد چھُ پھوٚٹمُت، سۭتی گژھِ ترٛاوٕنۍ تَتھ لیٚمبۍ زٕ یا پھٹکر رَژھا، تہٕ اَتھ بَنہِ مَزٕ دار ژامَن۔ تہٕ یہِ ترٛوو مےٚ صافہِ منٛز، تہٕ یہِ تھاوو أسۍ اَلوُنٛد یوٚت کال یہِ آب سورُے وَسہِ۔ 10-15 مِنٹ گٔژھِتھ کھولہٕ بہٕ یہِ، تہٕ یہِ چھِ اَلہٕ پَلہٕ بَنیمٕژ اوٚڑ کِلوٗ زیادَے پَہَم یہِ ژامَن۔ یہِ تھاوٕ بہٕ سایڈَس کُن، تہٕ یَپٲرۍ درٛاوُس بہٕ وارِ منٛز۔ ییٚتٮ۪ن چھُ اَسہِ یہِ رُوانٛگَن چَمنہٕ، تہٕ یَتھ کَڑو أسۍ یِم پٔپۍ پٔپۍ رُوانٛگَن، تہٕ یِم تھاوو أسۍ یَتھ ٹوٗکرِ منٛز جمع کٔرِتھ۔ یَتھ منٛز چھُ مےٚ تھوٚمُت یہِ بوٚڑ ہیوٗ رۄہنہٕ پھوٚل تہِ، تہٕ بیٚیہِ چھِ منٛز تھٲومٕتۍ کینٛہہ نیٖلۍ مرژٕوانٛگَن تہِ کٔڑِتھ، تہٕ بیٚیہِ تھٲے مےٚ یَتھ گَنٛڈٕ زٕ ترٛےٚ تہِ کٔڑِتھ نِکۍ نِکۍ۔ ٹماٹر تھٲے مےٚ اَصٕل پٲٹھۍ چھٔلِتھ، تہٕ یَتھ منٛز تھوٚو مےٚ آب یَتھ کیٚنٛزِ منٛز، تہٕ یِم ٹِپہوکھ أسۍ یِم ٹماٹر، یَتھ کَڑو أسۍ یہِ بیول نٮ۪بر تہٕ ترٛاوہوکھ یَتھ مِکسی جارَس منٛز۔ یِم چھِ کٲشِرۍ رُوانٛگَن، تہٕ اسی لیے چھِ یِمَن أسۍ بیول کَڑان نٮ۪بر، تہٕ یہِ بیول ژھٕنو أسۍ دٲرِتھ، تہٕ یِمَن ٹماٹرَن سۭتۍ ترٛاوو أسۍ نیٖلۍ مرژٕوانٛگَن اوٗرۍ، بیٚیہِ ترٛاووس یہِ رُہُن تہِ زٕلِتھ اوٗرۍ چھٔلِتھ، تہٕ اَمہِ پَتہٕ ترٛاوو أسۍ یہِ گَنٛڈٕ زٕ تہِ اوٗرۍ۔ یِم چھِ مےٚ نِکرٲیِتھ تھٲمٕتۍ، تہٕ یِمَن بَناوو أسۍ پیسٹ۔ یہِ ٹماٹر پیسٹ تھاوو أسۍ بَنٲیِتھ، تہٕ یَپٲرۍ أنۍ مےٚ یہِ ژامَن، تہٕ تَلہٕ چھُ مےٚ تھوٚمُت چاپِنٛگ بورڈ، تہٕ گۄڈٕنٮ۪تھ کَرو أسۍ یَتھ منٛزٕ باگہٕ زٕ حِصہٕ ییٚمہِ شرٛاپٕتۍ سۭتۍ، تہٕ اَمہِ پَتہٕ تھاوو أسۍ یہِ چاپِنٛگ بورڈَس پٮ۪ٹھ تہٕ کَرہوس یِتھ کٔنۍ بٔڑۍ بٔڑۍ ژَکَل، زیچھرٕ سان کَرہوس ژَکَل، تہٕ اَمہِ پَتہٕ ژَٹو أسۍ یَتھ اَنٛد تہٕ بَناوہوس یِمَے سکویر شیپ یا ریکٹینگوٗلَر شیپ، یِم لۄکٕٹۍ لۄکٕٹۍ پیٖس، تہٕ تھاوو یَتھ پلیٹَس پٮ۪ٹھ جمع کٔرِتھ۔ یِتھَے کٔنۍ کَرو أسۍ باقٕے ژامنہِ تہِ پیٖس تہٕ تھاوہوکھ یَتھ پلیٹَس پٮ۪ٹھ جمع کٔرِتھ۔ تُہۍ ہیٚکِو پننہِ حساب بٔڑۍ بٔڑۍ پیٖس یا لۄکٕٹۍ لۄکٕٹۍ پیٖس کٔرِتھ۔ تہٕ اَمہِ پَتہٕ تھوٚو مےٚ گیسَس پٮ۪ٹھ یہِ بانہٕ، تہٕ یَتھ منٛز ترٛاوو أسۍ زیتوٗن تیٖل تِلَس زٕ ترٛےٚ چمچہٕ۔ زیتوٗن تیٖل چھُ آسان صحتہٕ باپتھ واریاہ مُفیٖد، تہٕ یہِ ترٛوو مےٚ تَوَے۔ تُہۍ ہیٚکِو کانٛہہ تہِ تیٖل استعمال کٔرِتھ۔ اَمہِ پَتہٕ ترٛاوو أسۍ یَتھ ژامَن تہٕ دِمہوس یِتھَے کٔنۍ اَتھٕ سۭتۍ پھیُر۔ تہٕ یوٚت کال یہِ لایٹ برٛاوُن گژھِ، یہِ بَناوہون أسۍ لایٹ برٛاوُن، زیادٕ زالہون نہٕ کینٛہہ۔ أسۍ چھِ کٲشِرۍ زیادٕ سۄ ژامَن زالان، سُہ چھُنہٕ پَتہٕ صحتہٕ باپتھ روزان ٹھیٖک کینٛہہ۔ ہلکہٕ کَرہون فرٛاے تہٕ ترٛاوہون یَتھ آبَس منٛز۔ آبَس منٛز تھاوہون أسۍ یہِ 10-15 مِنٹَن، اَمہِ سۭتۍ چھُ پَتہٕ یہِ ہُنان۔ تہٕ ییٚتھۍ تِلَس منٛز ترٛاوو أسۍ یہِ ٹماٹر پیوٗری، یۄس اَسہِ تیار تھٲو وٕنۍ کٔرِتھ۔ تہٕ اَمہِ پَتہٕ کَرہون أسۍ یہِ تیار۔ یہِ چھُ اَسہِ پوٗرٕ خۄشِک کَرُن یہِ ٹماٹر۔ تہٕ اَتھ لَگہِ 10-15 مِنٹ خۄشِک گژھنَس، تہٕ لٔژھِ پٮ۪ٹھ کَرہون أسۍ یہِ تیار۔ اَتھ ہیوٚتُن آب شرٛۄپُن تہٕ یہِ گژھِ وۄنۍ خۄشِک۔ تہٕ خۄشِک گٔژھتٕے ترٛاوو أسۍ وۄنۍ یَتھ مسالہٕ۔ مسالہٕ ترٛاوو أسۍ یَتھ گۄڈٕنٮ۪تھٕے یہِ شونٛٹھ پاوڈر اوٚڑ چمچہٕ، بیٚیہِ ترٛاووس یہِ دانہِ وَل پاوڈر اَکھ چمچہٕ، بٲدیان پاوڈر اَکھ چمچہٕ، بیٚیہِ ترٛاووس مرژٕوانٛگن پاوڈر چمچہٕ زٕ۔ تہٕ اَمہِ پَتہٕ ترٛاوہوس یِم بٕڈٕ ٲلہٕ زٕ۔ بَس یُتُے مسالہٕ ترٛاوہوس۔ اَمہِ پَتہٕ رَلاوہون صحیح پٲٹھۍ تہٕ کَرہون کینٛژَن سیکنڈَن بیٚیہِ تیار۔ تہٕ اَمہِ پَتہٕ ترٛاوو أسۍ یہِ ژامَن یَتھ اوٗرۍ۔ یَتھ منٛز چھُ آبہٕ قطرٕ تہِ، تہٕ بیٚیہِ ترٛاوہوس آبہٕ کپ اَکھ، تہٕ بیٚیہِ ترٛاوہوس نوٗنہٕ چمچہٕ اَکھ۔ نوٗن کوٗتاہ چھُو تُہۍ کھٮ۪وان، تَمے حساب ترٛٲیِو تُہۍ، تہٕ دِمہوس اَصٕل پٲٹھۍ کھَلَن۔ تہٕ اَمہِ پَتہٕ چھُ اَسہِ اَتھ ترٛاوُن بیٛاکھ اَکھ چیٖز، سۄ گٔے یہِ مَولہِ پاوڈر۔ مَولہِ پاوڈر ترٛاوو أسۍ یَتھ، تِکیٛازِ اَمہِ سۭتۍ گژھِ یہِ وۄزُل وۄزُل۔ مےٚ ترٛوو آبہٕ کَپَس أڑِس منٛز مَولہِ پاوڈر چمچہٕ اوٚڑ، تہٕ یہِ رَلاوہون أسۍ اَصٕل پٲٹھۍ، تہٕ تَلہٕ أنۍ مےٚ چایہِ چھٲنۍ تہٕ أتھۍ منٛز ترٛاوہون یہِ، تہٕ یُس یہِ آب نیرِ سُہ کَرو أسۍ استعمال، یُس یَتھ چھانہِ منٛز یہِ ژھۄٹھ روزِ، یہِ ژھٕنو أسۍ دٲرِتھ۔ تہٕ اَمہِ پَتہٕ رَلاوہون بیٚیہِ، وٕچھِو حظ، یہِ بَنہِ وۄنۍ وۄزُل وۄزُل، تہٕ پٮ۪ٹھٕ تھاوہوس وۄنۍ ڈَکھنہٕ تہٕ کَرہون أسۍ 10-15 مِنٹَن وۄنۍ یہِ تیار، یوٚت کال یہِ وۄنۍ مۄٹہِ۔ وٕچھِو حظ، سٲنۍ ژامَن تہٕ ٹماٹر چھِ وۄنۍ تیار۔ ماشاء اللہ، زبردست ژامَن گٔے اَسہِ تیار۔ اَمہِ پَتہٕ تھوو اَسہِ گیس بنٛد تہٕ یَپٲرۍ اوٚن مےٚ بانہٕ تہٕ ییٚتھۍ بانَس منٛز پھِرہون أسۍ یہِ ٹماٹر تہٕ ژامَن۔ یہِ بَنے واریاہ مَزٕ دار تہِ تہٕ بیٚیہِ چھِ یہِ صحتہٕ باپتھ تہِ واریاہ مُفیٖد، تِکیٛازِ اَتھ منٛز کٔرۍ اَسہِ مسالہٕ تہِ کَم تہٕ بیٚیہِ ترٛوو اَسہِ یَتھ زیتوٗن تیٖل۔ ژامَن ییٚلہِ تہِ رَنٕنۍ گژھِ، سۄ گژھِ نہٕ زیادٕ تَلٕنۍ کینٛہہ، کیٛازِ تَتھ منٛز چھِ پَتہٕ سٲری نیوٗٹرٛینٹس ختم گژھان۔ تہٕ پٮ۪ٹھٕ سجاوہون أسۍ یہِ دانہِ وَل سۭتۍ تہٕ کھٮ۪مہون گرما گرم بَتَس سۭتۍ یا ژۄچہِ سۭتۍ۔ تہٕ وۄمید چھِ زِ تۄہہِ آسِوٕ یہِ أزِچ ژامَن تہٕ ٹماٹر سیُن پسنٛد آمُت۔ تُہۍ تہِ بنٲیزیو، بیٚیہِ ٲسۍزیو وَنان اَسہِ کیٛاہ چھِ باسان تۄہہِ یِم سانہِ ریسِپیٖز۔ بیٚیہِ سَمکھو جلدی۔ تُہۍ تھٲیزیو پَنُن خیال، بِہِو رۄبَس حوالہٕ۔ السلام علیکم۔